ژوٚکرِ حظ۔ ٹھیٖک چھا؟ مےٚ چھُ کوٚرمُت BSc agriculture ییٚتہِ حظ سکاسٹ، فیکلٹی آف ایگریکلچر وڈورا۔ وٕنکیٚن آے یور مطلب فارمر چھِ آمٕتۍ، سوپور پٮ۪ٹھ تہِ آسن آمٕتۍ، بارہمولہ پٮ۪ٹھ، کۄلگامہِ پٮ۪ٹھ، شُپیَن پٮ۪ٹھ تہِ آسن، پُلوامہِ پٮ۪ٹھ تہِ آسن حظ۔ مگر سُہ یور یِنُک مقصد کیٛاہ چھُ سون حظ؟ اَسہِ گژھِ کینٛہہ فٲیدٕ یُن حظ، مطلب اَسہِ گژھِ کینٛہہ ہیٚچھُن، مطلب شاہنواز صٲب کَرِ ٹاپ گرٛافٹ، أسۍ تہِ کَرہو، أسۍ تہِ ہیٚچھہو کینٛہہ۔ میون مقصد چھُ فرٹِگیشن حظ، اَمِچ اِمپارٹٮ۪نٕس کیٛاہ چھِ۔ وٕچھ حظ، أسۍ چھِ کَران کٲم، اگر أسۍ ترٛاوو نا کیٚمِکل فرٹِلایزر نارملی، سُہ چھُ ہٮ۪کان دۄن یا ترٛٮ۪ن سپلِٹن منٛز ترٛٲیِتھ ہایسٹ۔ مگر تَمہِ برعکس چھِ کَران کٲم، سون فارمر، یِم چھِ دَپان، وۄنۍ کُس ترٛاوِ دۄیہِ لَٹہِ، یِم چھِ ترٛاوان مارچَس منٛز سٲرٕے کھاد، میکزِمم چھِ کَران یہِ۔ گۄڈٕ گژھِ کَرٕنۍ کوٗشِش سپلِٹن منٛز۔ وٕچھ، سپلِٹن منٛز کیٛاہ چھِ گژھان کٲم؟ فار ایگزامپل، مےٚ چھُ وٕنۍ صُبحن کینٛہہ کھیوٚن حظ بَتہٕ، بہٕ دَپان، بہٕ کھٮ۪مہٕ صُبحن یِکوَٹَے دۄہَس، بہٕ کھٮ۪مہٕ صُبحن سورُے یِکوَٹَے، پَتہٕ چھُنہٕ مےٚ دۄہَس کھیوٚنُے۔ مگر تہِ چَلیا؟ اگر وقتہٕ وقتہٕ چھِنہ کھٮ۪وان أسۍ، یہِ چھُ شرٛۄپان حظ اَصٕل پٲٹھۍ۔ وۄنۍ کیٛاہ چھِ أسۍ دِوان زور فرٹِگیشنَس پٮ۪ٹھ؟ فرٹِگیشنَس چھِ اَکھ چیٖز، یۄس کھاد أسۍ دۄن یا ترٛٮ۪ن سپلِٹَن منٛز ہٮ۪کو دِتھ سایل ایپلِکیشن منٛز، سۄ ہٮ۪کو أسۍ 10 سپلِٹَن منٛز دِتھ کَتھ منٛز؟ فرٹِگیشن منٛز۔ 10 سپلِٹَن سۭتۍ کیٛاہ گژھِ؟ أسۍ چھِ کَران کٲم حظ۔ گۄڈٕ ؤنۍ تو سر، یہِ فرٹِگیشن سمجھٲیِو تُہۍ کٲشِر پٲٹھۍ۔ یِم چھِ کٲشِر ییٚتٮ۪ن۔ فرٹِگیشن گوٚو حظ مطلب کھاد یِن نا، کھاد حظ، مطلب واٹر سالوبل فرٹِلایزر چھُ وٕنکیٚن واریاہ یِوان حظ۔ تِم چھِ کَرٕنۍ آبَس سۭتۍ مِکٕس، سُے چھُ حظ دیُن۔ یہِ ہٮ۪کو أسۍ تھرٛوٗ ڈرٛپ دِتھ، سُہ ہٮ۪کو أسۍ تھرٛوٗ دِتھ، ییٚمہِ سۭتۍ مطلب ڈرٛنچِنٛگ تہِ ہٮ۪کو کٔرِتھ۔ مطلب کھاد ترٛاوٕنۍ آبَس سۭتۍ، سُہ تَتھ چھِ وَنان فرٹِگیشن حظ۔ وۄنۍ کیٛاہ چھِ فرٹِگیشن؟ شروٗع کر پٮ۪ٹھ کَرو یہِ فرٹِگیشن، کَتہِ پٮ۪ٹھ کَرو؟ مطلب أسۍ چھِ دِوان مارچَس منٛز یوٗریا، پوٹاش تہٕ ڈاے۔ بِلکُل حظ، أسۍ ہٮ۪کو مارچ پٮ۪ٹھ حظ فرٹِگیشن سٹارٹ کٔرِتھ۔ أسۍ ہٮ۪کو یہِ ڈاے، یوٗریا، پوٹاش سِکِپ کٔرِتھ تہٕ یہِ ترٛٲوِتھ۔ بِلکُل حظ، أسۍ حظ یُس ڈاے، یوٗریا، پوٹاش چھُنہ، مطلب وٕنکیٚس چھُ مارکیٹَس منٛز دُنیہٕچ NPK fertiliser حظ یِوان، چھا یِوان؟ Water soluble. یَوٕ کٔر مےٚ کٲم حظ، بہٕ اوسُس أکِس گرٛوورَس، دوٚپُن مےٚ ہسا کٔر رِپلیس، بہٕ چھُس ترٛاوان NPK یوت۔ مگر سُہ ڈوز ترٛاوان، دوٚپُن بہٕ چھُس ترٛاوان 250 گرٛام 30 وُہٕرۍ کُلِس NPK۔ اگر سُہ رِپلیس کَرُن گوٚو، تیٚلہِ چھِ تَمہِ آیہِ نیوٗٹرِشن دِنۍ حظ۔ میون غرض چھُ یہِ حظ، بہٕ زانہٕ اگر أسۍ وَنو وقفن وقفن 10 سپلِٹن منٛز، اَمہِ سۭتۍ کیٛاہ فٲیدٕ یی؟ اَمہِ سۭتۍ روزِ أمِس پلانٹس روزِ کنٹِنیوٗ فرٹِلایزر ایویلیبل، أمِس گژھِ نہٕ شارٹیج محسوٗس زٕہٕے۔ فار ایگزامپل، اگر بہٕ کھیٛاناوَن یہِ 2-2 گرٛام، 3-3 گرٛام، مگر ڈیلی بیسَس پٮ۪ٹھ، دۄیہِ دۄہہِ، ژورِ دۄہہِ، پانٛژِ دۄہہِ، تیٚلہِ أمِس کنٹِنیوٗ دِنہ فرٹِلایزر، کنٹِنیوٗ، کنٹِنیوٗ۔ کُلِس گژھِ نہٕ فرٹِلایزر، مطلب کھادِ ہٕنٛز کٔمی زٕہٕے محسوٗس، أمِس گژھِ نہٕ آبٕچ کٔمی زٕہٕے محسوٗس۔ تَمہِ سۭتۍ کیٛاہ گژھِ؟ تَمہِ سۭتۍ یی مطلب رِزَلٹ یِن واریاہ بہتر۔ کَمہِ نِش؟ Chemical fertiliser. بیٚیہِ تَتھ أسۍ چھِ کَران سٲری، مطلب میکزِمَم گرٛووَر چھِ کَران کٲم، تِم مارچ چھِنہٕ حظ یِوان، پَن درٛاو، أسۍ چھِ ترٛاوان کھاد حظ، ٹھیٖک چھا؟ مگر اَصلی اگر أسۍ فار ایگزامپل یہِ چھُ فرٛوٗٹ یَتھ، مطلب شاہنواز صٲب کَرِ فرٛوٗٹ، کَرِ نا ہارویسٹ، اگر أمِس نَوِ ؤری فرٛوٗٹ آسہِ نا سونٛچُن، أمِس چھُ سونٛچُن سُہ أزۍ۔ نَوِ ؤری فرٛوٗٹ چھُ أمِس أزۍ سونٛچُن حظ، دَپہِ کیٛازِ حظ؟ اگر أمِس فار ایگزامپل یہِ چھُ کُلِس حظ، مطلب اَتھ چھِ پرٛیگننسی وٕنکیٚن، اَتھ گٔے ڈِلؤری، ٹھیٖک چھا حظ؟ یِم نیوٗٹرَنٹ، أمِس نیوٗٹرَنٹ ٲسۍ تِم کھیٚیہِ أمۍ، مطلب یِم کھٲلۍ أمۍ ہیوٚر، مطلب ژوٗنٛٹھ بَڑیو آو، ٹھیٖک چھُ۔ اَمہِ پَتہٕ گژھِ کٲم حظ، اگر نَوِ ؤری فرٛوٗٹ آسہِ سونٛچُن، مےٚ چھِ کَرٕنۍ أزی پٮ۪ٹھ کٲم۔ ییٚتہِ چھِ کَران گرٛووَر حظ کٲم، فرٛوٗٹ وولُن شوٚنٛگ۔ چھُنہ دَپان، مطلب اگر تاپھ کَرِ، دَپان مےٚ چھُنہٕ تاپھ دیُن حظ۔ پَتہٕ چھِنہٕ باغَس کُن دِوان نظرٕے۔ نظرٕے حظ دِوان۔ پَتہٕ چھِنہٕ باغَس کُن وٕچھنٕے، ییٖتِس کالَس کَٹایہِ ہُنٛد سیٖزن چھُ آسان۔ بِلکُل، بِلکُل۔ اگر نَوِ ؤری فرٛوٗٹ چھُ اَنُن، سُہ چھُ أزۍ تھوٚن، مطلب أزۍ سونٛچُن حظ۔ اگر أسۍ پوسٹ ہارویسٹ مینجمنٹ، اگر أسۍ آز کَرو نا أسۍ، فار ایگزامپل، آز دِژ مےٚ کھاد حظ، ہارویسٹ کوٚر مےٚ، دِژ کھاد، چاہے مطلب ڈاے یوٗریا پوٹاش یا NPK ترٛوو مےٚ، ترٛوو یا واٹر سالوبل دِژ مےٚ، مطلب ڈرٛنچِنٛگ منٛز دِژ مےٚ، ٹھیٖک چھا؟ یُس یہِ کھاد کھیٚیہِ نا یہِ، اَمہِ سۭتۍ کیٛاہ گژھِ کٲم؟ یہِ لَگہِ أمِس پانسٕے، یہِ لَگہِ نہٕ فرٛوٗٹَس کینٛہہ وۄنۍ۔ یہِ تھٲیِو سٹوریج، ٹرٛنکَس منٛز روزِ سٹوریج، برانچَن منٛز، روٗٹَن منٛز روزِ سٹوریج۔ ییٚلہِ پَتہٕ مارچَس منٛز گرٛوتھ یی نا، أسۍ چھِ مارچَس منٛز کھاد ترٛاوان، سُہ کھاد چھُ لَگان کَتھ؟ سُہ چھُ لَگان فرٛوٗٹ ڈیولپمنٹَس۔ ییٚتہِ چھِ میکزِمَم گرٛووَرَن، لگ بگ 99% گرٛووَرَس چھِ کۄس پرٛابلِم؟ فرٛوٗٹ سیٹ چھِ حظ، مطلب پَتہٕ چھِ ہٮ۪کان تِم پالِشَن دَوا، توتہِ تہِ آسان پرٛابلِم حظ۔ تِکیٛازِ تِمَن چھُنہٕ آسان پوسٹ ہارویسٹ کوٚرمُت کِہیٖنۍ۔ یُس حظ یہِ پوسٹ ہارویسٹ کَرِ نا، یہِ لَگہِ أمِس کَمہِ ساتہٕ؟ مارچَس منٛز۔ مارچَس منٛز سٹوریج آسہِ، یہِ کَرِ کٲم أتھۍ پٮ۪ٹھ۔ ییٚلہِ یہِ پَن نیرِ نا فُل، مطلب لگ بگ چھُ لَگان ڈۄڈ ہَتھ لَگان پَنَس نیرنَس، پَتہٕ چھِ یہِ لاگان بَناوُن کیٛاہ؟ مطلب أمِس کُلِس خٲطرٕ غذا۔ مگر اگر اَسہِ سٹوریج تھٲومٕژ آسہِ اَتھ منٛز، اگر اَسہِ أمِس سٹوریج تھٲومٕژ آسہِ، یہِ کَرِ نا یِہوٚے استعمال۔ گوٚو کُلِس گژھِ نہٕ پرٛابلِم کینٛہہ، اَسہِ یی فار ایگزامپل مایکرو نیوٗٹرَنٹ تھاوو دِتھ حظ، کینٛہہ تھاوو دِتھ، گوٚو مطلب فٕلاورِنٛگ گژھِ اَصٕل، بَڈ ڈیولپمنٹ گژھِ اَصٕل، یا فار ایگزامپل اگر فاسفورس چھُ پَنجہِ بَناوان حظ، یِتھَے پٲٹھۍ چھِ یِم مطلب یہِ بوران چھِ، سُہ چھُ کَران فرٛوٗٹ سیٹِنٛگ، فٕلاورِنٛگ منٛز مدد، ٹھیٖک چھِ حظ؟ گوٚو پوسٹ ہارویسٹ اگر کَرو، سُہ کَرِ مدد ہُمہِ ساتہٕ۔ ہے، وۄنۍ وَن ژٕ مےٚ اَکھ چیٖز۔ ییٚتٮ۪ن نہٕ آب آسہِ تَگہِ نہٕ یوٗت سَمجھُن کینٛہہ۔ ژٕ وَن مےٚ اَکھ چیٖز، ٹرٛیڈِشنَلَس ہیٚکیٛاہ فرٹِگیشن؟ اَہَن حظ، آرام سان ڈرٛنچِنٛگ ہیٚکو کٔرِتھ حظ۔ کۭتیٛاہ لیٖٹر دِمو أسۍ تَتھ سۭتۍ؟ فار ایگزامپل، وٕچھ حظ، یہِ چھُ آسان، یُس موٗج چھُنہ آسان، یہِ چھُ آسان پٮ۪ٹھٕ 6 آنٛچَن منٛز۔ زیادٕ چھُنہٕ بۄن آسان۔ یہِ چھِ دَپان فارمَر زَر چھُ مےٚ ترٛاوان آبَس 40-40 لیٖٹر، اَتھ گژھِ فرٹِگیشن۔ نہ، سُہ چھُنہٕ کینٛہہ حظ۔ تیٚلہِ؟ اگر أسۍ مطلب، اگر أسۍ فرض کانٛہہ بٮ۪مٲرۍ چھِنہ آسان، أسۍ چھِ کران تَتھ 4، 5 شیٚن چھِ حظ کران اوٚڑ فُٹ کھۄڈ تٔتھۍ منٛز چھِ ترٛاوان حظ۔ تَمے آیہِ چھِ ترٛاوان حظ کُلِس۔ چاہے ما 3 لیٖٹر ترٛاوو، 2 لیٖٹر ترٛاوو، 4 لیٖٹر ترٛاوو، اَصٕل پٲٹھۍ واتہِ حظ۔ مگر سٹارٹ وَن ژٕ مےٚ، مارچَس منٛز چھِ أسۍ کھاد کران شروٗع۔ بِلکُل حظ۔ مارچَس منٛز وَن ژٕ اَسہِ کۄس فرٹیگیشن چھِ کَرٕنۍ، ژٕ وَن سِمپل وٲرڈ۔ مارچَس منٛز نہٕ کینٛہہ، بہٕ چھُس وَنان اَسہِ کَرُن أزی پٮ۪ٹھ سٹارٹ حظ۔ اچھا حظ، post harvest. Post harvest. Post harvest کیٛاہ چھِ اَسہِ کَرٕنۍ؟ بہٕ چھُس حظ یِہوٚے فرض، NPK چھُ یِوان، ٹھیٖک چھا حظ؟ کۄس NPK کۄس؟ NPK 19 آل ہٮ۪کو چھٔکِتھ أسۍ۔ 19 آل؟ 19 آل، بِلکُل 19 حظ۔ 19 19۔ بِلکُل حظ، 19 19 ہٮ۪کو أسۍ دِتھ وٕنکٮ۪ن۔ اگر أسۍ یہِ دِمو نا سُہ، یُس چھُنہ آسان کُلِس آر، گۄڈٕ سُہ چھُنہٕ ترٛاوُن حظ۔ نہ، گۄڈٕ نٮ۪بر چھُ 1 فُٹ۔ سپرے منٛز کانٛہہ؟ سپرے منٛز فالیر سپرے، وٕچھ حظ کیٛاہ چھِ گژھان کٲم۔ یہِ کرِ برابر کٲم اگر سپریَس منٛز کرو سپریَس منٛز یا ڈرنچِنگ منٛز کرو، یہِ کرِ برابر۔ زیادٕ چھُ بہتر روزان ہُتھ۔ وٕچھ حظ کیٛاہ چھُ گژھان، بہٕ دِمو نا بہٕ۔ تِمن تہِ یُس چھُنہ فالیر سپرے، اَتھ چھِ رِزلٹ یِوان، مگر یِمن تہِ سیلایِن، یہِ چھُ رَگہِ کِنۍ بَران گلوکوز۔ ہُہ چھُ اَصلی یُس کُلِس چھُنہ ٲس، مطلب ٲس، سُہ کیٛاہ چھُ ماوُتھ، یہِ چھُ روٗٹ حظ۔ اَوَے گژھِ ہمیشہِ کوٗشِش کَرٕنۍ کھٮ۪ناونٕچ کَپٲرۍ؟ ٲس کِنی حظ۔ ہمیشہِ گژھِ ییٚلہِ ٲس کِنۍ کھیٚیہِ، رِزلٹ یی پانَے حظ۔ یہِ چھُ ترٛاوُن مطلب ٹرٛنک، گۄڈٕ چھُنہ آسان، گۄڈٕ نٮ۪بر 1 فُٹ، یۄس کیٚناپی آسہِ، کیٚناپی بۄن چھُ وَسُن، ترٛوو نا بۄن کُن، تَمہِ اَندَر 1 فُٹ۔ مطلب فرض چھُنہ حظ لٔنٛڈ؟ چھَجہِ حظ، چھَجہِ اَندَر 1 فُٹ۔ اَندَر 1 فُٹ۔ تَمہِ نٮ۪بر 1 فُٹ، أتھۍ منٛز چھِ کَرٕنۍ ژورَن پانٛژَن جایَن۔ یِمَن یہِ مال چھُنہ مین گِران، بِلکُل۔ تَمہِ خٲطرٕ کیٛاہ چھُ تُہُنٛد؟ وٕچھ حظ، مال کیٛاہ، مال گِرنَس چھِ واریاہ چیٖز حظ۔ فار ایٚگزامپٕل، ییٚتہِ چھِ حظ میکزِمَم گرٛووَر دَپان، اَگست پَتہٕ چھَنہٕ گرٛوتھ یِوان حظ۔ تِم چھِ اَگست پَتہٕ وَنان حظ، کانٛہہ چھِ اَسہِ دِوان نیوٗٹرَنٹ کِہیٖنۍ نہٕ حظ۔ فار ایٚگزامپٕل، کُلِس اَتھ چھُنہٕ نیوٗٹرَنٹ ایٚویلیبِلٹی، نہ چھِ کینٛہہ حظ۔ ؤرِیَس چھُنہٕ آسان دیُتمُتُے حظ۔ میگنیشیم چھُ کَران روٗٹ ڈرٛاپَس منٛز ہیٚلٕپ حظ۔ بِلکُل۔ دِوان چھِ حظ کانٛہہ میگنیشیم؟ اَکھ گرٛووَر چھُ میگنیشیم چھا سپرے دِنۍ کِنہٕ روٗٹَس منٛز یِتھَے کٔنۍ؟ نہ حظ، یِوان واٹر سالِبٕل حظ، یِوان سپرے تہِ ہٮ۪کو سُہ کر دِمو أسۍ ییٚمہِ ساتہٕ فروٗٹ ڈرٛاپ گژھنہٕ خٲطرٕ، رُکاونہٕ خٲطرٕ کر دِمو میگنیشیم؟ اگر حظ، وٕچھ حظ، اگر ییٚمہِ ساتہٕ أسۍ مطلب کنٹِنیوٗسلی نیوٗٹرَنٹ تھاوو نا ایٚویلیبٕل، کُلِس گژھِ نہٕ پرٛابلِم۔ اَسہِ ما یی کاسٹ پَتہٕ زیادٕ؟ کَتھ حظ؟ أسۍ ما گژھو تَپٲرۍ؟ سون مقصد چھُ یی، اگر أسۍ رۄپَے خرچاوو نا، 6 رۄپیہِ گژھن واپَس یِنۍ۔ وٕچھ حظ، فروٗٹ شیڈِنگ پرٛابلِم چھِ حظ، ییٖلڈ پُور کالٹی فروٗٹ۔ ہِماچَلَس چھُ پوٹٮ۪نشَل 6.1 ٹن پٔر ہیٚکٹیر۔ ٹھیٖک حظ، کَتھ بوٗزِو، اَتھ چھِ 10 ٹن۔ مگر ییٚمہِ ساتہٕ ہِماچَلُک ژوٗنٛٹھ واتان مٔنڈی منٛز، سٲنِس ژوٗنٛٹھِس چھِ ریٹھٕے یِوان۔ وجہ کیٛاہ چھُ؟ اَسہِ چھُنہٕ کالٹی فروٗٹ آسان۔ تِمن چھُ آسان وزن، یہِ چھُ صحیح کَتھ۔ اَسہِ چھُنہٕ کالٹی فروٗٹ آسان۔ ڈَبہٕ چھُ بَنان 12 کِلوٗ، سون چھُ آسان 10 کِلوٗ۔ اَسہِ چھُنہٕ کالٹی۔ یہِ کوٚر مےٚ واریاہ لَٹہِ، اَتہِ تۄہہِ مےٚ لاسٹَس پٮ۪ٹھ، تِم چھِ نیوٗٹرِشنٕچ فرق۔ NPK schedule چھُنہ 19 19، اَتھ کوٗتاہ شیڈوٗل کوٗتاہ چھُ اَتھ؟ وٕچھ حظ، أسۍ چھِ دِوان، أسۍ چھِ مطلب شیڈوٗل دِوان أسۍ، یہِ چھِ کران ڈِپٮ۪نٛڈ مطلب نمبر آف ٹرٛیٖزَن پٮ۪ٹھ۔ یِم چھِ وَنان أڑۍ، اگر ؤرِیَس أسۍ کَتھ گژھان، ؤرِیَس منٛز کٔرِو سا، اگر یوٗریا چھِ یا پوٹاش یا DAP، یہِ کٔرِو سا تُہۍ ترٛٮ۪ن مطلب سٹیجَن منٛز قٕسطن منٛز۔ مطلب مارچ منٛز ترٛٲیِو اَکھ، پَتہٕ ترٛٲیِو ساونَس منٛز، ساوَن یعنی جُلایَس منٛز۔ کھادِ ؤنِو، اَسہِ ٹرٛیڈِشنل میگزِمم چھِ ٹرٛیڈِشنل کُلۍ وٕنکیٚنَس۔ کُنہِ کُنہِ جایہِ چھِ شاہنواز صٲبٕنۍ مطلب فخر کہِ أمۍ بَنوو یُتھ باغ حظ کہِ ماشاء اللہ أسۍ تہِ ہٮ۪کو ییٚتٮ۪تھ وٲتِتھ۔ وۄنۍ چھِ اَسہِ ٹرٛیڈِشنل، مِثال اَسہِ ٹرٛیڈِشنل سوپور یا بارہ یا باقٕے چھِ اَسہِ ترٛاوان۔ أسۍ چھِ وَنان، أسۍ چھِ عام ترٛاوان، مارٕچ گوٚو، أسۍ چھِ مارٕچ منٛز تُلان بیل ویل کَران سٹارٹ، بَس، اپریلَس تام۔ اَمہِ پَتہٕ چھِ سَنان اَتھ کُلِس کِہیٖنۍ۔ چٲنۍ کَتھ وَنان چھِ کہِ تۄہہِ ووٚنوُ کہِ سون کُل چھُ آسان، مِثال آز چھُ مٮ۪وٕ، وۄنۍ چھِ کُلِس ضوٚرَتھ کَتھ حظ؟ باڈی چھِ أمِس ضوٚرَتھ، وۄنۍ مطلب نیوٗٹرَنٹٕس۔ چوٗنٛکہِ أسۍ چھِ وۄنۍ ترٛوو مارٕچ، پَتہٕ چھِ پٮ۪وان شۄنٛگِتھ حظ۔ وَنان چھِ کہِ ترٛیٚیہِ پھِرِ دِیِو سا، مطلب یہِ کھاد حظ۔ مےٚ ووٚن کہِ اَمہِ برونٛہہ کہِ یوٗریا اگر ترٛٲیِو تُہۍ 1.5 کِلوٗ، 500 گرام ترٛٲیِو تُہۍ، 1.5 کِلوٗ ترٛٲیِو تُہۍ مارچَس منٛز، پَتہٕ ساونَس منٛز، جُلایَس منٛز، پَتہٕ ترٛٲیِو تُہۍ اینڈِنٛگ نومبرَس منٛز۔ یہِ کَرو أسۍ ایٚکٕسپلین۔ وٕچھ حظ، مےٚ ووٚن گۄڈٕنیتھٕے، یُس أسۍ کھاد ترٛاوان، یۄس کھاد أسۍ ترٛٮ۪ن ڈوزَن منٛز ترٛاوان نا، سُہ ترٛاوو أسۍ فرٹیگیشنَس منٛز 10 ٹُو 12 ڈوزَن منٛز ترٛٲیِتھ۔ مقصد کیٛاہ چھُ 12 ڈوزَن ہُنٛد؟ مقصد کیٛاہ چھُ؟ وارٕ وارٕ۔ سُہ روزِ کنٹِنیوٗ، کنٹِنیوٗ۔ سُہ روزِ کنٹِنیوٗ۔ بہٕ اوسُس صُبحن گرِ چٮ۪وان چھُس چاے، کوٚر مےٚ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھُ مےٚ 10 بجہِ چٮ۪وان چھُس بہٕ بیٛاکھ چاے کَپ۔ 1 بجہِ چھُس بہٕ بَتہٕ کھٮ۪وان حظ۔ گوٚو وقفہ وقفہ، یہِ چھُ شرٛوپان تہِ حظ۔ ٹھیٖک چھا؟ ییٚتہِ چھِ کران، کُلِس تہِ چھِ لگان ضروٗرت۔ ییٚتہِ چھِ کران نا، أڑۍ گرٛووَر چھِ کران کٲم حظ، أڑۍ گرٛووَر چھِ کران کٲم نا، أڑۍ گرٛووَر چھِ کران کٲم، یُتھُے پَن وَن چھُنہ وَسان، پَتہٕ دَپان تِم أسۍ ترٛاوو ڈاے۔ کر ترٛاوان ڈاے؟ پَن ؤسِتھ۔ پَن ؤسِتھ۔ پَتہٕ چھِ آسان کُل گوٚمُت ڈارمنسی منٛز۔ ڈارمنسی منٛز چھِ فرض کوٚر أسۍ کھاد ترٛاوو نا، کُلۍ کھیٚیہِ نا۔ تِمن دِمو اگر کانٛہہ چیٖز میادَس منٛز روٗد، سُہ شرٛوپی نہٕ۔ بہٕ چھُس وَنان کٲشِر پٲٹھۍ حظ۔ یہِ کَرِ حظ میادَس پرٛابلِم کِنہٕ نہ؟ ییٚلہِ کھاد چھِنہ زٔمیٖنَس منٛز روزان، کُلۍ کھیٚیہِ نہٕ کِہیٖنۍ، یہِ چھِ کَران پرٛابلِم۔ اگر یُتھُے فروٗٹ وول نا، اَمہِ پَتہٕ چھِ کَرُن سٹارٹ پوسٹ ہارویسٹ۔ تِکیٛازِ یہِ چھُ آسان وٕنکٮ۪س چھُ آسان کُل ایٚکٹِویٹ۔ ییٚتہِ چھِ کَران پَتہٕ کٲم، پَن ووٚتھ، تَمہِ پَتہٕ چھِ کَرُن حظ۔ اَکھ چیٖز، چٲنۍ کَتھ چھِ صحیح۔ اَتھ کُلِس کوٗتاہ یۄس یہِ کھاد أسۍ روٗٹَس ترٛاوو، یہِ ٹاپَس تامَتھ واتنَس کوٗتاہ ٹایم لَگہِ؟ یُس حظ واٹر سالِبٕل چھُنہ آسان، واٹر سالِبٕل، یہِ چھُ گَنٹَس منٛز، اگر أسۍ مولَس تام، گَنٹَس منٛز چھُ یہِ کھٮ۪وان حظ۔ تُہۍ مہ ؤنِو مےٚ واٹر سالِبٕل کینٛہہ، تُہۍ ؤنِو مےٚ ڈایریکٹ کہِ یۄس اَسہِ عام چھُ ٹرٛیڈِشَن، یُس اَسہِ روٗدمُت چھُ، ییٚتہِ أسۍ کھاد چھِ اَنان، ہۄتہِ اَنو أسۍ ڈاے بیگا، ترٛاوو أسۍ۔ اَتھ کوٗتاہ لَگہِ ٹاپَس تامَتھ واتنَس کوٗتاہ ٹایم لَگہِ؟ وٕچھ حظ، میون غرض چھُ یہِ حظ، گیپ گژھِ روزٕنۍ پَتہٕ اگرے ڈوز ترٛوو تہٕ گیپ گژھِ روزٕنۍ۔ یہِ چھُنہ واٹر سالِبٕل، نیٚبرٕ کیٛاہ چھِ کَران؟ تِکیٛازِ اِن جنرل یۄس زَن چھِ، سۄ چھِ وَنان کہِ دسمبرَس منٛز یۄس تُہۍ کٔرِو کٲم، ٹاپَس تام واتنَس لَگان چھِ اَتھ ایٹ لیٖسٹ 3 رٮ۪تھ۔ کَتھ حظ؟ ڈاے، DAP، DAP۔ DAP لگنَس چھُ۔ وٕچھ حظ، وٕچھ حظ، DAP۔ میون غرض، بہٕ چھُس فرٹیگیشن سپلِٹن منٛز۔ مےٚ ووٚن تۄہہِ اَوَے، أسۍ کیٛازِ دِمو، أسۍ دِمو اَتھ مطلب وقفن منٛز۔ وٕچھ حظ، فرٹیگیشن۔ أسۍ کَتہِ آیہِ؟ برابر حظ۔ ٹھیٖک چھا حظ؟ میون غرض چھُ، وٕچھ حظ، نیٚبرٕ، وٕچھ حظ، دَپان نیٚبرٕ کیٛاہ چھِ کران کٲم حظ؟ مطلب، بہٕ چھُس نا پران، وٕچھان فیس بُکَس پٮ۪ٹھ، وٕچھان کیٛاہ سوشل میٖڈیاہَس پٮ۪ٹھ۔ تِم چھِ کرٛاپَس کھٮ۪ناوان آن ڈیلی بیسِس، دِوان نیوٗٹرِشن۔ ڈیلی بیسَس پٮ۪ٹھ۔ تِم نہ 2.5 گرام پویِنٛٹ، مطلب، 25 دِن تِم، مگر ڈیلی۔ مطلب، تِم کھٮ۪ناوان سپلِٹَن منٛز دۄہَے دۄہَے۔ گوٚو، ییٚلہِ نہٕ، مطلب، کُلِس نیوٗٹرِشنٕچ پرٛابلِم گٔے زٕہٕنۍ محسوٗس۔ فروٗٹ یی حظ، رِزَلٹ یی حظ زبردست۔ کالٹی فروٗٹ یی حظ۔ یہِ چھُ صحیح کَتھ۔ کۭتیاہ سپرے چھِ کران أسۍ؟ پاسِبل ما حظ چھُ یہِ؟ ڈیلی ما ہٮ۪کو مےٚ دوٚپ نہٕ ڈیلی، پاسِبل ما چھُ؟ سپلِٹَن منٛز۔ یہِ گژھِ نہٕ ایٚکسپٮ۪نسِو۔ یہِ گژھِ سسٹین۔ ہفتہٕ بعد چھِ یِوان۔ سانٮ۪ن والٮ۪ن خٲطرٕ چھُ پاسِبل۔ ہاے ڈینسِٹی گژھِ چھُ۔ یہِ بنوو ثابت پٔتمہِ لٹہِ حظ، قاضی چھُ تٔمِس ناو، قاضی۔ ڈاکٹر قاضی، آ۔ ڈاکٹر قاضی، تُہٕنٛز کٔریو مےٚ اوترٕ یَتھ گاڑِ نرسری پٮ۪ٹھ۔ بِلکُل، بِلکُل ریکارڈ۔ تٔمِس ووٚن مےٚ، مےٚ اوس ژٕ اَن اکھ باضٲبطہٕ اکھ پروگرام، اَسہِ چھِنہٕ ییٚتہِ، اَسہِ چھِ ییٚتہِ ٹریڈِشنل باغ۔ مےٚ اوس ہاے ڈینسٹی چھِ وۄنۍ لگان ییٚتہِ۔ ہاے ڈینسٹی خٲطرٕ چھُ یِمو اوٚنمُت شیڈیوٗل۔ مےٚ اوس ژٕ اَن اَسہِ ٹریڈِشنل خٲطرٕ۔ سُہ چھُ کَرٕ تٔمۍ نِش سیمپل تہِ مےٚ نِش کینٛہہ نا۔ تِم کَرن تَتھ پٮ۪ٹھ کٲم، اِنشاء اللہ نَیہِ ؤری پٮ۪ٹھ کَرِ سُہ اَسہِ، سُہ نَیہِ ؤری پٮ۪ٹھ دی سُہ اَسہِ پرٛٮ۪تھ منتھ، رٮ۪تھ ایڈوایزری، تُہۍ کیٛاہ کٔرِو آز۔ تٔمِس چھُ مےٚ ووٚنمُت، باضٲبطہٕ گرٛاف گژھِ نیرُن اَتھ۔ سیوٚدُے کَتھ، یُس ہر کٲنٛسہِ نِش واتہِ۔ تٔمۍ چھُ مےٚ ووٚنمُت، دوٚپُن، 60 تۄہہِ گژھِوٕ 40% کاسٹ گژھُن کَم، کالٹی منٛز گژھِو تُہۍ 60%۔